تصرُف دارن وول یہِ ناڈس۔ زیوٗٹھ اکھ ناڈا اکھ۔ دَپان، ٲنتھا چھُنہٕ اَتھ ناڈس کِہیٖنۍ تہِ۔ اَتہِ چھِ برٛنہٕ گۄگُر اکھ، یہِ چھُ کھۄکھر۔ یہِ تصرُف دار یُس اوس، أمۍ ژون یہِ اَمہٕ کانٛدُر أتھۍ برٛنہٕ گۄگرِ منٛز۔ السلام علیکم دوستو، اُمید چھم زِ تُہۍ ٲسِو ٹھیٖک، تُہُنٛد گرٕ بار آسہِ ٹھیٖک، خۄدا تھٲینو خۄشحال۔ تہٕ بیٛاکھ اکھ دٔلیٖل حفیظ اللہ تۄہہِ برونٛٹھ کنہِ شٲمِل کران أکِس کانٛدٕرۍ سٕنٛز۔ دَپان، پرٛانہِ وقتس منٛز اوس اکھ کانٛدرا اکھ۔ أمِس کانٛدرس اوس ناو اَمہٕ کانٛدُر۔ یُس یہِ اَمہٕ کانٛدُر اوس، یہِ اوس سٮ۪ٹھاہ غریٖب بِچار۔ تہٕ وۄنۍ اوس یہِ کٲم کران، یہِ اوس یِم ژۄچہِ کٕنان۔ تہٕ یادٕے آسِوٕ زِ برونٛٹھ اوس سُہ ایٹلس سایکل آسان۔ خبر کۭتیو آسہِ وٕچھمُت تہِ۔ یہِ اوس آسان عام یہِ ایٹلس سایکل، دوٚر سایکل۔ تہٕ واریاہن اوس یہِ سایکل ہن خۄش گژھان۔ تہٕ چھِ یہِ دیٖگر کتھ تہٕ دٔلیٖل پٮ۪ٹھ واتو۔ تہٕ أمِس اوس اکھ جنگلا اکھ اوس، أمِس اوس پٮ۪وان اور ژوٚٹ کھالٕنۍ۔